السلام علیکم ورحمۃ اللہ۔ آز چھُ اکثر یِوان یہِ سوال پرٛژھنہٕ کہِ یُس عُشُر چھُ آسان، سُہ لگیا مسجد پاکس یا دارالعلوم چھُ، اتھ لگیا؟ یہِ پزِ زانُن یہِ کہِ عُشرس منٛز چاہے زکوٰۃ آسہِ یا صدقے واجبہ آسہِ، اتھ چھُ تملیٖک شرط۔ تملیٖک گوٚو یہِ کہِ اتھ چھُ پٮ۪وان مٲلِک کانٛہہ نتہٕ کانٛہہ بناوُن۔ اگر اَسہِ عُشُر دیُت مسجدِ یا درسگاہس دیُت یا کُنہِ تعمیٖرس لوگ، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ مٲلِک بنان، لہذا امہِ سۭتۍ چھُنہٕ عُشُر گژھان، امہِ سۭتۍ گژھِ نہٕ ادا عُشُر کینٛہہ۔ ہاں، اگر دارالعلومس دِمو، تِمن چھُ ونُن کہِ یہِ چھُ عُشُر۔ پتہٕ اگر بروسہٕ آسہِ تِم کرن صحیح مصرفس پٮ۪ٹھ استعمال، تیٚلہِ گژھِ سُہ، تیٚلہِ چھُ ادا گژھان۔ لیکن تعمیٖرس لاگُن، چاہے کانٛہہ تہِ تعمیٖر آسہِ، مسجدِ عُشُر دیُن، تہٕ یِتھ کٔنۍ چھُنہٕ ادا گژھان یہِ کینٛہہ، تِکیازِ اتھ منٛز چھِ تملیٖک شرط۔ تملیٖک گوٚو مٲلِک بناوُن۔ اگر أسۍ مسجد پاکس چھِ عُشُر دِوان، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ مٲلِک بنان، یِتھ کٔنۍ چھُنہٕ عُشُر ادا گژھان کینٛہہ۔